بسم اللہ الرحمن الرحیم. السلام علیکم ٹاٹھیو بچو، امید چھِ زِ تُہۍ سٲری ٲسِو ٹھیٖک. آز پَرو أسۍ ژوٗرمہِ جمٲژ سٕنٛز کِتابہِ ہُنٛد اَکھ سبق ییٚمیُک ناو چھُ کِرکَٹ. مقبوٗل، سَتُر، کَوَس، بٲج، پٮ۪ٹھَے بانہٕ، کھِلٲڑۍ. کِرکَٹ چھُ اَکھ مقبوٗل کھیل. گِنٛدَن والٮ۪ن ہٕنٛدۍ گژھن زٕ ٹیٖم آسٕنۍ. أکِس أکِس ٹیٖمَس منٛز چھِ کَہہ کَہہ گِنٛدَن وٲلۍ آسان. یِمَے زٕ ٹیٖم چھِ پانہٕ ؤنۍ مُقابل کَران. اَتھ مُقابلَس چھِ میچ گِنٛدُن وَنان. پرٛٮ۪تھ ٹیٖمَس چھُ آسان اَکھ کٮ۪پٹَن. کِرکَٹ گِنٛدنہٕ باپَتھ چھُ واریاہَن چیٖزَن ہُنٛد ضٔروٗرت پٮ۪وان. پٮ۪ٹھَے بانہٕ گژھِ اَکھ بوٚڑ تہٕ سوٚتُر مٲدان آسُن. اَتھ چھِ پِچ وَنان. بال، وِکَٹ، لٮ۪گ گاڈ، کیٖپِنٛگ گٕلوز، ہٮ۪لمِٹ، ہینٛڈ گٕلوز، آرم گاڈ، تھَے پیڈ، چٮ۪سٹ پیڈ تہٕ اٮ۪پڈامَن پیڈ بیترِ چھِ ضٔروٗری سامانَس منٛز شٲمِل. دَپان کِرکَٹ چھِ اَکھ مشہوٗر گیم، اَکھ کھیل اَکھ یُس گِنٛدنہٕ چھِ یِوان. گِنٛدَن والٮ۪ن ہٕنٛز چھِ گژھن زٕ ٹیٖم آسٕنۍ. کِرکَٹ گِنٛدنہٕ خٲطرٕ گژھن زٕ ٹیٖم آسٕنۍ. أکِس أکِس ٹیٖم منٛز چھِ کَہہ کَہہ پٕلیر آسان یِم گِنٛدِتھ چھِ ہٮ۪کان. یِمَے زٕ ٹیٖم چھِ پانہٕ ؤنۍ مُقابل کَران. یِم چھِ پانہٕ ؤنۍ اَکھ أکِس اَپوزِٹ گِنٛدان. اَتھ مُقابلَس چھِ وَنان میچ گِنٛدُن. پرٛٮ۪تھ ٹیٖمَس چھِ آسان اَکھ کٮ۪پٹَن. دۄنوٕنی ٹیٖمَن یِم پانہٕ ؤنۍ گِنٛدان چھِ آسان یِمَن چھِ دۄنوٕنی ٹیٖمَن ہر کُنہِ ٹیٖم چھِ اَکھ کٮ۪پٹَن اَکھ آسان. کِرکَٹ گِنٛدنہٕ باپَتھ چھُ واریاہَن چیٖزَن ہُنٛد ضٔروٗرت پٮ۪وان. اَمہِ کِرکَٹ گِنٛدنہٕ خٲطرٕ چھِ اَسہِ واریاہَن چیٖزَن ہُنٛد ضٔروٗرت پٮ۪وان. گۄڈنٮ۪تھٕے گژھِ اَکھ بوٚڑ اَکھ صاف تہٕ بیٚیہِ بوٚڑ مٲدان اَکھ آسُن یَتھ أسۍ پِچ وَنان چھِ. بال گژھِ آسٕنۍ، وِکَٹ گژھن آسٕنۍ، لٮ۪گ گاڈ یِم زَنٛگَن لگاوان چھِ، کیٖپِنٛگ گٕلوز یُس اَتھَن چھِ أسۍ لگاوان گٕلوز کیٖپِنٛگ کَرنہٕ خٲطرٕ، ہٮ۪لمِٹ گژھِ آسُن، ہینٛڈ گٕلوز گژھن آسٕنۍ، آرم گاڈ یُس أسۍ نَرٮ۪ن چھِ لگاوان یِم گِنٛدَن وٲلۍ، تھَے پیڈ یعنی کۄٹھٮ۪ن یُس لگاوان چھِ، چٮ۪سٹ پیڈ گژھِ آسُن تہٕ بیٚیہِ گژھِ اٮ۪پڈامِن پیڈ. یِم زٕ یِم چیٖز چھِ سٲری أمۍ گِنٛدنہٕ خٲطرٕ ضٔروٗری تاکہِ أتھۍ چھِنہٕ ہٮ۪کان اِنسانَس لٔگِتھ کِہیٖنۍ. میچ گِنٛدنہٕ خٲطرٕ چھُ گۄڈٕ اَکھ ٹیٖم بیٹِنٛگ کَران تہٕ پَتہٕ بیٛاکھ. أمۍ میچ گِنٛدنہٕ خٲطرٕ چھُ گۄڈٕ اَکھ ٹیٖم کَران بیٹِنٛگ، تمہِ پَتہٕ چھِ کَران بیٛاکھ. بیٹِنٛگ کَرنہٕ والہِ ٹیٖمٕکۍ چھِ اَکہِ وِزِ صرف زٕ بٲج مٲدانَس منٛز آسان. یُس ٹیٖم بیٹِنٛگ آسہِ کَران تَمِکۍ چھِ آسان صرف زٕ پٕلیر مٲدانَس منٛز تہٕ فیٖلڈِنٛگ کَرَن وٲلۍ سٲری پٕلیر مٲدانَس منٛز آسان. تِم چھِ فیٖلڈِنٛگ آسان کَران مُختلِف پُزِشَنَن پٮ۪ٹھ. اَکھ کھِلٲڑۍ چھُ وِکٹَن پٔتۍ کِنۍ آسان، أمِس چھِ وَنان وِکٹ کیٖپَر. اَکھ کھِلٲڑۍ چھِ آسان وِکٹَن پٔتۍ کِنۍ، تٔمِس چھِ وَنان وِکٹ کیٖپَر. تٔمِس چھِ کیٖپِنٛگ گٕلوز تہٕ لٮ۪گ گاڈ لٲگِتھ آسان. بیٹٕس مینَس چھُ بالَر سٕنٛزَن بالَن ہُنٛد پٮ۪وان سیٚدِ سیوٚد مُقابل کَرُن. تَس چھُ کَلَس ہٮ۪لمِٹ لٲگِتھ آسان. یِم بیٹٕس مین چھِ آسان أمِس چھِ پٮ۪وان بالَر سٕنٛدۍ بالَن ہُنٛد مُقابل کَرُن. أمِس چھِ پٮ۪وان تَوَے ہٮ۪لمِٹ کَلَس لاگُن. زَنٛگَن چھُس پٮ۪وان لٮ۪گ گاڈ گٔنٛڈِتھ آسان تہٕ اَتھَن ہینٛڈ گٕلوز لٲگِتھ. یٔڑۍ چھُس آسان اٮ۪پڈامَن پیڈ گٔنٛڈِتھ، یِمو سۭتۍ سُہ چھۄکہٕ لَگنہٕ نِش بَچان. أمِس چھِ آسان ہٮ۪لمِٹ لٲگِتھ کَلَس یُس یہِ گِنٛدان چھِ آسان. زَنٛگَن چھُس آسان لٮ۪گ گاڈ لٲگِتھ، اَتھَن چھُس آسان ہینٛڈ گٕلوز لٲگِتھ، یٔڑۍ تہِ چھُ آسان أمِس اٮ۪پڈامَن پیڈ لٲگِتھ تاکہِ أمِس ہیٚکہِ نہٕ کُنہِ جایہِ بال بِہِتھ، أمِس ہیٚکہِ نہٕ چھۄکہٕ لَد ہیٚکہِ نہٕ یہِ گٔژھِتھ کینٛہہ، زخمی ہیٚکہِ نہٕ یہِ گٔژھِتھ کِہیٖنۍ. یِم بال بیٹٕس مینَس ژَلان چھِ تِمَن چھُ وِکٹ کیٖپَر رَٹان. تٔمِس تہِ چھُ بَچاو باپَتھ کیٖپِنٛگ گٕلوز، لٮ۪گ گاڈ تہٕ باقٕے پیڈ گٔنٛڈِتھ آسان. پرٛٮ۪تھ میچَس دوران چھِ ترٛےٚ اٮ۪مپایر پوٗرٕ ہٮ۪س ہُشٲری سان کَوَس روزان تہٕ فٲصلہٕ دِوان. پرٛٮ۪تھ میچَس منٛز چھِ ترٛےٚ اٮ۪مپایر آسان، تِم چھِ پوٗرٕ ہٮ۪س ہُشٲری سان نظرِ آسان بِہِتھ تہٕ تِمَن تِکیٛازِ تِمَن چھِ پٮ۪وان فٲصلہٕ دیُن. میچ چھِ دۄیہِ قٕسمہٕ گِنٛدنہٕ یِوان، پنٛژہَن اوٚورَن ہُنٛد اَکھ اَکہِ دۄہُک میچ تہٕ پانٛژَن یا ترٛٮ۪ن دۄہَن ہُنٛد ٹٮ۪سٹ میچ تہِ. میچ چھِ آسان دۄیہِ قٕسمہٕ، یا چھِ آسان اَکہِ دۄہُک میچ یَتھ منٛز پنٛژاہ اوٚوَر چھِ آسان، یا چھِ آسان پانٛژَن دۄہَن ہُنٛد یا ترٛٮ۪ن دۄہَن ہُنٛد ٹٮ۪سٹ میچ. زینُن یا ہارُن چھُ زیادٕ وِکَٹ پٮ۪نَس یا کَم رَنہٕ کَرنَس پٮ۪ٹھ مُنحصِر. باقی وَسَلام.